اورٕ آو موٚک، بَرَس تَل تھوٚک۔ تَلہٕ مہرا ؤنِو، یہِ کَتھ چھِ وَنان؟ نمسکار۔ آز کرو أسۍ کٲشِر پرٛژھٕ تہٕ تِہنٛدِ جوابٕچ کتھ۔ یِم پرٛژھٕ شروٗع کرنہٕ برونٛٹھ کرو أسۍ یِتھٮ۪ن کٲشِر لفظن ہٕنٛز کتھ، یِم وارٕ وارٕ سانہِ زبانہِ منٛز چھِنہٕ ہیٚتۍ مٕتۍ غٲب گژھان۔ یہِ ویڈیو شروٗع کرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران زِ اگر نہٕ تۄہہِ وٕنیُک تام سون چینل لرن کشمیری وِد اریہنت چھُو سبسکرائب کوٚرمُت، سُہ بٹُن دبٲوۍزیو ضروٗر۔ ؤلِو شروٗع کرو۔ آزُک گۄڈٕنیُک لفظ چھُ کرٛوہ۔ کرٛوہ گوٚو 2 میٖل یا تَمہِ کھۄتہٕ تھوڑا سا کم، لاکم۔ لاکم چھِ گُرِس آسان لٔگِتھ، کیازِکہِ تَمہِ سۭتۍ چھِ تٔمِس ہٮ۪کان کنٹرول کٔرِتھ۔ اِنگلِش پٲٹھۍ چھِ اَتھ وَنان ہارسٕز گٔرڈل۔ مۄنٛڈُر۔ مۄنٛڈُر گوٚو سُہ نفر یا سُہ چیٖز یُس نہٕ کانٛہہ کٲم آسہِ کران، یُس أکسٕے جایہِ بِہِتھ آسہِ، یِہوٚے ہاپتہ ہیوٗ۔ ٹۄنٛڈُر۔ ٹۄنٛڈُر گوٚو سُہ چیٖز یا سُہ نفر ییٚمِس نہٕ اَتھٕ نَرِ آسَن۔ چۄٹَنۍ زٕ پۄٹَنۍ۔ چۄٹَنۍ زٕ پۄٹَنۍ چھِ زٕ لفظ یِم زَن اِکوَٹَے چھِ یوٗز یِوان کرنہٕ۔ یہِ چھِ تَمہِ وِزِ یِوان وَننہٕ ییٚمہِ وِزِ تُہۍ کانٛہہ عجیٖب و غریٖب آواز چھِو بوزان۔ جیسے کانٛہہ اگر کٲنٛسہِ تھاپُر لایہِ، یِتھ کٔنۍ کَرٮ۪س ٹَنۍ ٹَنۍ، تَتھ چھِ وَنان، "ہتے أمۍ کوٚر أمِس چۄٹَنۍ زٕ پۄٹَنۍ۔" یِم ٲسۍ آزٕکۍ لفظ۔ ؤلِو وۄنۍ وٕچھو آزٕکۍ پرٛژھٕ۔ پرٛژھ نمبر 1۔ اورٕ پکان یورٕ پکان کرٛوہ ساسا ژوٚٹ۔ وٕچھِتھ پوٚکُس أتی اوس زیٖنِتھ وان ووٚٹ۔ اورٕ پکان یورٕ پکان کرٛوہ ساسا ژوٚٹ۔ وٕچھِتھ پوٚکُس أتی اوس زیٖنِتھ وان ووٚٹ۔ ؤنۍتو، اَتھ کیٛاہ چھُ ناو؟ اَتھ چھِ وَنان شٹل کاک۔ اورٕ آیہِ زیٖٹھم زیٖٹھ، گرٕ وٲتِتھ برتل بیٖٹھ۔ اورٕ آیہِ زیٖٹھم زیٖٹھ، گرٕ وٲتِتھ برتل بیٖٹھ۔ ؤنۍتو، اَتھ کیٛاہ چھُ ناو؟ یہِ گٔے لوٗر۔ ایک گلی میں دو دروازہ، آیا راجا چۄٹَنۍ زٕ پۄٹَنۍ۔ ایک گلی میں دو دروازہ، آیا راجا چۄٹَنۍ زٕ پۄٹَنۍ۔ تَلہٕ مہرا ؤنۍتو، یہِ کَتھ چھِ وَنان؟ یہِ گٔے نَس صاف کَرٕنۍ یا پۄنٛد ترٛاوٕنۍ۔ اورٕ آو موٚک، بَرَس تَل تھوٚک۔ اورٕ آو موٚک، بَرَس تَل تھوٚک۔ تَلہٕ مہرا ؤنِو، یہِ کَتھ چھِ وَنان؟ یہِ گٔے چھٔتٕر۔ یِم ٲسۍ آزٕچ پانٛژھ پرٛژھٕ تہٕ تِہُنٛد جواب۔ اگر تۄہہِ وٕنیُک تام سون چینل سبسکرائب چھُو نہٕ کوٚرمُت، سبسکرائب بٹن دبٲیِو، بیٚیہِ کٔرۍزیو ضروٗر یہِ ویڈیو پننٮ۪ن واٹس ایپ گروپن منٛز فارورڈ۔